ٲخری وقت واتہِ، یعنی ییٚمہِ ساتہٕ دجال اکبر یہِ دُنیاہَس منٛز یی، ییٚمہِ سٕنٛز پوٗرٕ یہودیت وٕنکیٚس شدت سان منتظر چھِ، بلکہِ سارے وتہٕ آیہِ ہموار کرنہٕ۔ اوے سٲنۍ نوجوان تِم تہِ آیہِ بِچٲرۍ تیار کرنہٕ۔ ییٚمہِ ساتہٕ سون سُہ مسیحا یی، ییٚمہِ ساتہٕ سون سُہ آقا یی، ترٛےٚ قوم چھِ شدت سان انتظار کران أکِس شخصیتس۔ مسلمان چھِ حضرت عیسیٰ علیہ الصلوۃ والسلامس منتظر، یہودی تہِ چھِ حضرت عیسیٰ علیہ الصلوۃ والسلامس منتظر، نصارہ اور یہودیت چھِ دجالس منتظر۔ یِم ترٛٮ۪شوَے قوم، یِم چھِ ترٛٮ۪شوَے آسمٲنی کتاب مانن وٲلۍ۔ تہٕ یِم ترٛٮ۪شوَے چھِ أکِس مسیحا سٕنٛدِس انتظارس۔ مسلمان تہِ چھِ انتظارس، نصارہ تہِ انتظارس اور یہودیت تہِ چھِ انتظارس۔ البتہ حضرت رسول پاک علیہ الصلوۃ والسلامو، تِمو چھِ سٲرٕے حالت تھٲومٕژ بیان کٔرِتھ کہِ دُنیہکِس اختتامس تام کیٛاہ گژھِ، ییٚمہِ ساتہٕ یتھ دُنیاہس اندر بے انتہا ظلم و جبر گژھِ، ییٚمہِ ساتہٕ مسلمان بے انتہا پریشان یی کرنہٕ، ییٚمہِ ساتہٕ مسلمان بے انتہا ظلمُک شکار یی کرنہٕ۔ حدیثس منٛز چھُ تیوٗت ظلم و ستم گژھِ عام، تیٖژاہ پریشٲنی تہِ، تیوٗتاہ مظلوم بنہِ مسلمان یتھ دُنیاہس منٛز۔ اکھ قدم آسہِ نہٕ جگہ یۄس جاے امنہٕ سان آسہِ۔ سورُے دُنیا آسہِ۔ حدیثٕکۍ الفاظ چھِ کہِ ظلماً و جبرا، سورُے کائنات آسہِ ظلمہٕ سۭتۍ بٔرِتھ۔ مسلمان گُزرِ قبرستان کِنۍ، پتہٕ وَنہِ تِمن قبرستان والٮ۪ن، "یا لیتنی مکانک"، او قبرستان والیو، کاش بہٕ آسہٕ ہا موٗدمُت، کاش مۄکلیومتُے آسہٕ ہا بہٕ۔ یِم حالات، یہِ پریشٲنی آسہِ ہے نہٕ کینٛہہ۔ اور تیٖژاہ شدت گژھِ مسلمانن خلاف کہِ حدیثس منٛز چھُ 50 خواتیٖنن روزِ اکھ مرد نگران۔ گژھِ کیٛاہ؟ یا گژھِ تیُتھ عذابا نٲزِل کہِ مِٹن یِم نافرمان، یا گژھِ سۄ حالت، جنگ گژھن تیٖتۍ کہِ مرد مۄکلن دُنیا منٛز۔ 50 خواتیٖن روزِ اکھ بس نگران دُنیاہس، یہِ نگرٲنی کرن وول۔ یعنی 50 منٛز روزِ اکھ مرد، 50 خواتیٖن اکھ مرد آسہِ سنبھالن وول۔ یِژھ حالت واتہِ۔ البتہ سوال چھُ گژھان پتہٕ، کیٛاہ مسلمان مِٹن؟ تتھ دیُت مےٚ جواب، مسلمانس چھُنہٕ مِٹُن کینٛہہ، اسلامس چھُنہٕ مِٹُن کینٛہہ۔ ہاں، کانٛہہ کمزور سُہ مۄکلہِ، کٲنٛسہِ آسہِ نہٕ ایمان پیوستہٕ دِلس منٛز کینٛہہ، سُہ مۄکلہِ، سُہ چھُ دیٖگر سوال۔ مگر امت مسلمہ مِٹہِ تہِ گژھِ نہٕ کینٛہہ۔ حدیثس منٛز چھُ فرمو نبی پاک علیہ الصلوۃ والسلامو، کِتھ پٲٹھۍ مِٹہِ میٲنۍ اُمت؟ کِتھ پٲٹھۍ گژھِ میٲنۍ اُمت ہلاک؟ ییٚمہِ کہِ شروٗعاتس منٛز چھِ سٲنۍ ذاتِ اقدس۔ خۄد ٲسۍ رسول پاک فرمو، کِتھ پٲٹھۍ مِٹہِ میانہِ اُمتیو؟ ییٚمہِ کِس درمیانس منٛز چھُ حضرت عیسیٰ، حضرت مہدی علیہ الرحمہ، ییٚمہِ کِس اختتامس منٛز چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ کِتھ پٲٹھۍ مِٹہِ؟ کیف تضل امتی؟ کِتھ پٲٹھۍ مِٹہِ میٲنۍ اُمت؟ شروٗعات چھےٚ سانہِ ذٔریعہٕ گٔمٕژ، درمیانس منٛز چھُ حضرت مہدی اور اختتامس منٛز چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام۔